أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. نحمده ونصلي على رسوله الكريم، سيما بقية الله في الأرضين. آز چھُ شبِ جمعہ، شبِ مغفرت، شبِ استغفار۔ ہر اکھ انسان یُس زندٕ چھُ آسان، یہِ چھُ استغفار کران، یہِ چھُ خۄدا صٲبس مغفرت منٛگان۔ مگر أمسٕے انسان سٕنٛدۍ یِم اموات چھِ آسان، تِم تہِ چھِ آسان یتھ شبِ جمعہس منٛز انتظارس کہِ میٲنۍ باقٕے مُردہ پسماندگان، چاہے اولاد آسہِ، چاہے بوے آسہِ، چاہے موج آسہِ، چاہے کانٛہہ تہِ آسہِ پتھ کُن، یِم کیٛاہ کرن میانہِ خٲطرٕ؟ بس پنٕنۍ اموات یتھ شبِ جمعہس پٮ۪ٹھ یِن یاد کٔرِتھ، یوٗتاہ انسان یژھِ، یوٗتاہ انسان ہیٚکہِ پننٮ۪ن امواتن ہٕنٛدِ خٲطرٕ صدقات، خیرات کٔرِتھ، تاکہِ تِم اموات یِم ییٚمہِ دُنیا درٛامٕتۍ چھِ، یِہُنٛد یتھ دُنیاہس منٛز عمل صالح انجام دِنُک وقت تمام چھُ آسان گوٚمُت، تِم چھِ آسان برزخس منٛز پراران۔ بس پرٛٮ۪تھ أکِس انسانس چھِ ذمہ دٲری پنٕنۍ اموات کرِ یاد۔ یتھ شبس منٛز صلوات و درود سوزِ حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ، ذکرِ قرآن، ذکرِ دعاہس منٛز روزِ مشغول۔ شبِ جمعہ چھِ شبِ دعائے کمیل، یتھ شبس منٛز دعائے کمیل چھُ آمُت، پرِ پننٮ۪ن امواتن ہٕنٛدِ خٲطرٕ، فاتحہ پرِ، ذکر پرِ، ہر اکھ سُہ چیٖز یُس خداے صٲبس نِش بہتر تہٕ اعلیٰ مقام آسہِ تھاوان، سُہ کرِ پننٮ۪ن امواتن ہدیہ۔ سوال چھُ آمُت کہِ یُس انسان ییٚمہِ دُنیا درٛاو، أمۍ سٕنٛدِ خٲطرٕ کُس چیٖز چھُ سُہ بہتر یُس أمِس واتان چھُ اور یُس أمِس زیادٕ فٲیدٕ مند تتہِ آسہِ؟ أمِس انسان سٕنٛدۍ باقیات الصالحات یِم چھِ آسان، یِم أمۍ سٕنٛدِ خٲطرٕ کنٹِنیو ثواب واتناوان چھِ، یِم کنٹِنیو أمۍ سٕنٛدِ خٲطرٕ خیرات واتناوان چھِ۔ ہر اکھ انسان ییٚلہِ ییٚمہِ دُنیا نیران چھُ، یہِ چھُ کانٛہہ نتہٕ کانٛہہ باقیات الصالحات تھاوان۔ یِمو باقیات صالحاتو منٛز یِم اکھ چیٖز چھِ، یُس اولاد چھُ۔ انشاءاللہ الرحمن وارٕ وارٕ کرو برونٛہہ کُن بیان کُس کُس چیٖز چھِ باقیات الصالحات۔ اکھ چیٖز باقیات الصالحاتو منٛز چھِ اولاد۔ أکۍ مٲلۍ ماجہِ اگر پننِس اولادس بہتریٖن تربیت آسہِ کٔرمٕژ، اصل تربیت آسہِ کٔرمٕژ، دیٖنی تربیت آسہِ کٔرمٕژ، تہٕ یہِ چھِ أمۍ سٕنٛدِ خٲطرٕ باقیات الصالحات بنان۔ بس یُس انسان یتھ دُنیاہس منٛز چاہے پانہٕ تھایہِ باقیات الصالحات یا انسان أمۍ سٕنٛدِ خٲطرٕ تھایہِ باقیات الصالحات، اکھ گوٚو پانہٕ تھاوُن، بیٛاکھ گوٚو بیٛاکھ انسان تھایہِ أمۍ سٕنٛدِ خٲطرٕ باقیات الصالحات۔ بیٛاکھ انسان کِتھ پٲٹھۍ ہیٚکہِ باقیات الصالحات تھٲوِتھ، سُہ کرو برونٛہہ کُن بیان۔ مگر یُس انسان پانہٕ باقیات الصالحات پتھ کُن تھایہِ، تِمو منٛز چھِ اکھ اولاد۔ اگر أمۍ اولادس بہتریٖن تربیت آسہِ کٔرمٕژ، تیٚلہِ چھِ أمِس یہِ باقیات الصالحات برونٛہہ کُن روزان تہٕ یہِ چھِ أمِس واتان۔ اگر أمۍ پننِس اولادس بُرٕ تربیت آسہِ کٔرمٕژ اور اہل بیتن نِش دوٗر آسن کوٚرمُت، دیٖن نِش دوٗر آسن کوٚرمُت اور بُرٕ خصلت، بُرٕ عادت آسن أمِس منٛز ترٛاومٕژ، یِم سوسایٹی منٛز باقٕے آسن روٗدمٕتۍ، أمِس چھُ توٚتامَتھ أمِس نیٚچوۍ سٕنٛدِ ذٔریعہٕ باقیات الصالحات تہِ واتان تہٕ عذاب تہِ واتان۔ ییٚمہِ ساتہٕ تہِ یہِ سوسایٹی منٛز گۄناہ کرِ، ییٚمہِ ساتہٕ تہِ یہِ سوسایٹی منٛز غلط کانٛہہ کٲم کرِ، سُہ چیٖز یُس أمِس مٲلۍ تربیت آسہِ کٔرمٕژ، یَتھ نہٕ أمِس مٲلۍ رُکاوٹ آسہِ کٔرمٕژ کِہیٖنۍ، یُس دیٖنَس خلاف آسہِ، پَتہٕ ییٖتِس کالَس تہِ یہِ انجام دی، تیٖتِس ٹایمَس چھِ أمۍ سٕنٛدِس مٲلِس تہِ عذاب گژھان۔ بس باقیات الصالحات چھَنہٕ یُتُے یوتَن کہِ أمۍ ترٛوو پَنُن اولاد، ترٛووُن یَلہٕ، یہِ أمِس خۄش کَرِ تہِ کَرِ نہ، بلکہِ باقیات الصالحات نِش چھُ مُراد صالح اولاد، نیک اولاد۔ یہِ چھِ أکِس مٲلِس ذمہ دٲری کہِ پننِس اولادس کرِ بہتریٖن تربیت، تاکہِ أمۍ سٕنٛدِ خٲطرٕ بنہِ یہِ باعث فخر اور باعث باقیات الصالحات۔ باقیات الصالحات چھِ یِمنٕے چیٖزن ونان۔ وۄنۍ چھُ سوال کہِ کیٛاہ چیٖز چھُ بہتر تہٕ بہتریٖن یِمن امواتن ہٕنٛدِ خٲطرٕ، تاکہِ یہِ انسان پرِ شبِ جمعہ یِمن خٲطرٕ؟ رِوایتن منٛز چھِ سُفارش آمُت کہِ شبِ جمعہ گژھِ پننٮ۪ن امواتن ہٕنٛدِ خٲطرٕ سورہ یاسین، سورہ کہف تہٕ سورہ اسراء پرُن شبِ جمعہس منٛز، تہٕ بیٚیہِ سورہ واقعہ۔ بیٛاکھ اکھ رِوایت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بیان کران، دپان، یُس انسان آیت الکرسی پرِ تہٕ پتہٕ کرِ امواتن تہٕ مؤمنینن، یِم برزخس منٛز چھِ، یِم اہلِ قبور چھِ، یِمن کرِ ہدیہِ۔ ییٚمہِ ساتہٕ یہِ ہدیہِ یِمن کران چھِ، یِمن چھِ اللہ تعالیٰ بخشان اور یِمن چھِ اللہ تعالیٰ مغفرت کران۔ امہِ پتہٕ فرماوان برونٛہہ کُن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یُس یہِ آیت الکرسی پرن وول چھِ، أمِس تہِ چھِ اللہ تعالیٰ عطا کران واریاہ چیٖز۔ گۄڈٕنیُک چیٖز، یُس یہِ آیت الکرسی پرن وول آسہِ، أمِس چھِ اللہ تعالیٰ عطا کران گۄڈٕنیُک چیٖز، 70 پیغمبرن ہُنٛد مقام چھُس عطا کران۔ یعنی یہِ آیت الکرسی پرن وول، ییٚمہِ ساتہٕ یہِ پران چھِ، امواتن چھِ ہدیہِ کران، تہٕ تِمن چھِ مغفرت کرٲنی، تِمن چھِ اللہ تعالیٰ عذاب تُلان، یا اگر نیکی آسنکھ کم، تِمن اضافہٕ کران، اگر عذاب آسٮ۪کھ، سُہ چھُکھ دوٗر کران۔ مگر یُس یہِ پرن وول چھُ، أمِس چھُ گۄڈٕنیُک چیٖز عطا کران یہِ کہِ أمِس چھُ 70 پیغمبرن ہُنٛد مقام حق تعالیٰ عطا کران۔ امہِ پتہٕ کیٛاہ چھُس کران؟ اور یُس یہِ آیت الکرسی پرن وول چھُ، دوٚیِم مقام چھُ أمِس اللہ تعالیٰ عطا کران اتھ آیت الکرسی منٛز، یعنی ہر أکِس حرفس، اکھ گٔے آیت، بیٛاکھ گوٚو کلمہٕ، بیٛاکھ گوٚو حرف۔ مثال کے طور أسۍ چھِ پران الله لا إله إلا هو الحي القيوم، اتھ منٛز یہِ کۭتیاہ حروف چھِ یِوان؟ فرمان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یُس انسان یہِ آیت الکرسی شبِ جمعہ پرِ، امواتن کرِ ہدیہِ، تِمن چھُ امیُک جزا واتان، اور سۭتۍ أمِس آیت الکرسی پرن وٲلِس چھِ اللہ تعالیٰ ہر أکِس حرفس بدلہٕ اکھ اکھ ملک اللہ تعالیٰ پٲدٕ کران۔ حکمِ خدا، ہر أکِس حرفس مقابل اکھ اکھ ملک پٲدٕ کران، ملک عطا کران۔ کمہِ خٲطرٕ؟ یُس یہِ آیت الکرسی پرن وول، یِمن امواتن ہدیہِ کرن وول چھُ آسان، یِم ملک چھِ سٲری أمِس انسان سٕنٛدِ خٲطرٕ تسبیح تہٕ تقدیس کران، أمۍ سٕنٛدِ خٲطرٕ تسبیح تہٕ استغفار کران تا قیامت، ییٖتِس کالس قیامت واتہِ۔ تہٕ تامتھ چھِ اللہ تعالیٰ أمۍ سٕنٛدِ خٲطرٕ یِم ملک پٲدٕ کران، تاکہِ یِم کرن أمۍ سٕنٛدِ خٲطرٕ استغفار۔ بس کوتاہ بہتریٖن چھُ انسان یِمن شبِ جمعہن منٛز، یتھ شبِ جمعہس منٛز کرِ پننٮ۪ن امواتن یاد، سورہ یاسین پرِ، سورہ واقعہ پرِ، سورہ کہف پرِ، سورہ اسرار پرِ۔ وۄنۍ ضروٗری چھُنہٕ یِم سارے سورہ ہیٚکہِ یہِ پٔرِتھ، کم سے کم سورہ واقعہ پرِ، کم سے کم سورہ یاسین پرِ۔ اور ییٚمہِ ساتہٕ وۄنۍ سورہ یاسین، قرآن چھُس نہٕ، کُنہِ جایہِ چھُ دوٗر وتہِ پٮ۪ٹھٕے، کُنہِ جایہِ چھُ تتھ جایہِ ییٚتٮ۪ن نہٕ قرآن چھُس ایویلیبل کِہیٖنۍ تہِ نہٕ، یہِ تُلہِ یِہوٚے آیت الکرسی تہٕ پرِ۔ ہم چھُس اللہ تعالیٰ پانس عطا کران واریاہ چیٖز، ہم چھِ یِمن امواتن تہِ بخشان۔ انشاءاللہ الرحمن، پنٕنۍ اموات یاد کٔرِتھ أزکِس شبِ جمعہس پٮ۪ٹھ یِمن سورہ فاتحہ پٔرِتھ، آیت الکرسی تہِ پرٕنۍ، تاکہِ سارنٕے ہٕنٛدٮ۪ن امواتن بخشہِ خدا انشاءاللہ۔ یہِ روایت چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، روایت چھِ بحار الانوارس منٛز آمٕژ، جلد نمبر 102، حدیث نمبر 30۔ اتھ منٛز چھِ یہِ حدیث شریف آمُت، یُس آیت الکرسی ہٕنٛدِس بارس منٛز چھِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔